مےٚ کوٗتاہ زار پار چھےٚ کران یہِ فون ترٲیِتھ اَتھ منٛز ییٚلہٕ تِم نہ چھِ اَتھ منٛزٕے ییٚلہٕ ترٛاوان تِم بِچٲرۍ حظ چھِ آن لاین سبق آسان پَران اہن حظ کیاہ آن لاین حظ سبق تیُتھ پیٚیہِ نہ سبق ہے کُسُے مول موج چھُ وٕنکیٚن غور کران زِ میون بَچہٕ گژھِ آن لاین سبق پَرُن تِم حظ چھِ آسان فوٹو وٕچھان چیٹِنٛگ کران گیمہٕ گِنٛدان ہے ژےٚ کَتہِ کَرنے گۄڈٕ یِم کَتھٕ فِکرِ ژےٚ کَتہِ چھِ پَتہ زِ سٲنۍ بَچہٕ کوٚت کوٚت چھِ وٲتمٕتۍ ہے تِم حظ چھِ پولِش کھیٚوان تِم حظ چھِ اِنجَکشَن کران تِم حظ چھِ ڈرٛگٕس کھیٚوان بٹ ژےٚ کَتہِ تَرنے یِم کَتھٕ فِکرِ گورمینٹ کیاہ ترٛٹھ ژٕنۍ گٔے اَسہِ حظ چھُ مٲلِس ماجہِ مٲلِس ماجہِ پَزِ غور کَرُن زِ میون بَچہٕ کوٚت چھُ ووتمُت کیاہ چھُ کران کیاہ نہٕ چھُ کران اہن حظ گورمینٹَس پَزِ ہا نہ یِم ڈرٛگٕس سِگریٹ باقٕے چیٖز مُلہٕ مۄنجٲے غٲب کَرٕنۍ ییٚلہِ نہٕ یِم مارکیٹَس منٛز آسہٕ ہا یِم کَتہِ اَنہٕ ہن یِم ہے وۄنۍ تَل سورُے گۄڈنٮ۪تھ چھَم نہٕ اکھ کَتھ تَران فِکرِ کیاہ دَہَن ؤرۍیَن تانۍ نہ ژےٚ یہِ مامہٕ ٹوٹھ زانہِ دَہہِ ؤرۍ کَتہِ بیٚیہِ أمِس مامہٕ ٹٲٹھِس آز یاد خوٗنی رِشتہٕ چھِ وۄنۍ بوز مےٚ ہَمساے دۄہ ییٚتہِ تٔمِس آسہِ ہورٕ مۄکلیومُت جیب خٲطرٕ سُہ چھُ نہ لوٚگمُت کارَس کارَس ہے چون مامہٕ ٹوٹھ آسہِ زانان بہٕ تٔمِس آسہِ تہِ ضروٗر مۄکلیومُت جیب خٲرٕے سُہ چھُ یَژھان گِنٛدان دۄہَس پِنجن پٮ۪ٹھ تار اگر نہٕ یہِ کَتھ آسہِ نا مےٚ دِ زَن یَتھ وَزنہٕ کینٛہہ اگر یہِ کَتھ آسٕے مامہٕ ٹٲٹھِس کٔر مامہٕ ٹٲٹھِس برونٛٹھ برونٛٹھ کٔرِتھ ژےٚ کَتھ نِنۍ یاد مامہٕ ٹاٹہِ ڈیڈی حظ چھِ گٔنڈِ اَسلام علیکُم
اجازت مہ راضیہ سراجت بشیرہ بلا الحمدللہ منظور خدا حافظ.